بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، بہٕ چھَس سُمیٖنا میم، گورمٮ۪نٛٹ BMS زچلڈارا پٮ۪ٹھ، زُگوٗن راجوار، ڈِسٹرٛک کُپوارہ۔ آز یُس چیپٹر بہٕ پرناو، تَتھ چھُ ناو The Making of the National Movement, 1870s to 1947۔ Class چھِ 8th، subject history. اَتھ چیپٹرس منٛز وٕچھو أسۍ the making of national movement، یَتھ ناو چھُ 1870s پٮ۪ٹھ 1947س تام، آزٲدی تام، اِنڈِپٮ۪نڈٮ۪نٕس 1947س تام وٕچھو أسۍ بچو۔ اَسہِ کِتھ کٔنۍ یی آزٲدی تہِ پَرو أسۍ۔ کیٛاہ کیٛاہ پیوٚو کَرُن 1870s پٮ۪ٹھ 1947س منٛز، کٕم کٕم، کیٛاہ کیٛاہ نیشنل موٗمٮ۪نٛٹٕس کٔرِکھ، making of national movement 1870s to 1947 تام کیٛاہ کیٛاہ گوٚو اِنڈیاہَس منٛز، تہِ پَرو أسۍ اَتھ چیپٹرَس منٛز۔ بچو، سٲنۍ کنٹری کِتھ کٔنۍ بَنے اِنڈیا، نیشن، نیشنلِزم، اِنڈِپٮ۪نڈٮ۪نٕس۔ گۄڈٕنٮ۪تھٕے ٲسۍ پرٛووِنسِز ییٚتہِ۔ پَتہٕ کِتھ کٔنۍ گٔے آزٲدی، کِتھ کٔنۍ گٔے، کِتھ کٔنۍ انگریز، برٛٹِش یِم ٲسۍ، تِم کِتھ کٔنۍ ژٔلۍ ییٚتہِ پَتہٕ، کٕم کٕم سٹٮ۪پٕس آیہِ تُلنہٕ، تہِ وٕچھو أسۍ سورُے اَتھ چیپٹرَس منٛز۔ اَسہِ پٔرۍ پرٛیٖویَس چیپٹرَن منٛز، پَرنٲے مےٚ برٛٹِش کانکویسٹ پوٚر اَسہِ گۄڈٕنٮ۪تھٕے۔ اَسہِ وٕچھ، یِم انگریز آیے گۄڈٕ ٹرٛیڈ کَرنہِ، پَتہٕ کِتھ کٔنۍ کٔرٕکھ یِمو ٹیرِٹری پٮ۪ٹھ قبضہٕ، تہِ پَرنومُت چھُ مےٚ بَچو سٹاٹ کہِ ٹاپِکَس منٛز۔ سٹاٹ ییٚلہِ چیپٹر سٹاٹ گژھان چھِ، تَتھ منٛز چھِ فرٛام ٹرٛیڈ ٹُو ٹیرِٹری پَران أسۍ۔ The British conquest of territories and takeover of kingdoms تہِ چھِ أسۍ پَران۔ تَمہِ پَتہٕ چھِ ییٚلہِ یِم from trade to territory British conquest چھِ کَران، بیٚیہِ چھِ یِم نِوان kingdoms, take over of kingdoms۔ پَتہٕ چھِ introduction of new laws and administrative institution۔ یِم چھِ ییٚتہِ نِو لاز اَنان، بیٚیہِ ایڈمِنِسٹریٹِو اِنسٹِٹیوٗشنٕز اَنان ییٚتہِ۔ أتی چھِ أسۍ پَران روٗلِنٛگ the country سایڈَس منٛز۔ یُہُنٛد اِمپیکٹ کیٛاہ چھُ روزان on relate with issues such as women, caste and reform تہِ چھِ أسۍ وٕچھان بَچو۔ چینجِز کِتھ کٔنۍ چھِ in the lives of peasants, tribals، educational changes کِتھ کٔنۍ چھِ یِوان اِن the 19th century. أسۍ چھِ بَچو وٕچھان debates regarding the condition of women, challenges to the caste system تہِ چھِ أسۍ وٕچھان۔ سوشَل اینڈ ریٚلِجَس رِفارم تہِ چھِ أسۍ وٕچھان بَچو۔ یُتھُے یِم أسۍ وٕچھان چھِ، اَتہِ چھِ outburst in the form of revolt، یُتھُے یِمَن پٮ۪ٹھ اِمپیکٹ پٮ۪وان چھُ، women, caste reform, education, peasant, tribals, اِنڈَسٹرٛیَن پٮ۪ٹھ اِمپیکٹ اَثر چھُ پٮ۪وان یِمَن انگریزَن ہُنٛد۔ یِم چھِ اِنٹرٛوڈیوٗس کَران نِو لاز، ایڈمِنِسٹریٹِو اِنسٹِٹیوٗشَن کٔرۍ۔ اَتہِ درٛاے اَکھ رِوولٹ آف 1857 رِوولٹ، یَتھ أسۍ وَنان چھِ۔ All these factors create a sense of discontent against British rule. Dissatisfaction among people، یِم گٔے ڈِسسیٹِسفاے، یِمو کوٚرُکھ رِوولٹ اَکھ 1857، یَتھ أسۍ رِوولٹ وَنان چھِ، revolt and its aftermath۔ پَتہٕ چھِ أسۍ بَچو وٕچھان ڈِکلاین چھِ گژھان یُتھُے رِوولٹ 1857 مۄکلِتھ، اَتھ چھِ گژھان decline of crafts and growth of industries چھِ یِم اَنان۔ مگر یُتھُے dissatisfaction among people against British rule یُتھُے گژھان چھِ، یُتھُے یِم انگریزَن خلاف گژھان چھِ، اَتہِ چھِ بَنان the making of national movement. 1870s to 1947 چھِ أتی بَنان نیشنَل موٗمٮ۪نٛٹ۔ بَچو، گۄڈٕنٮ۪تھٕے وٕچھ اَسہِ رِوولٹ 1850۔ رِوولٹَس منٛز چھِ أسۍ وٕچھان سڈن اَپرایزِنٛگ پیٖزنٹَن منٛز، ٹرٛایبٕز یِم ٲسۍ، یِمَن منٛز، وایلٮ۪نٕس ؤژھ یِمَن منٛز، یِم لٔگۍ یِمَن خلاف گژھنہِ، یِمو کوٚرُکھ رِوولٹ، جنٛگ اَکھ 1857۔ مگر موٗمٮ۪نٛٹ چھِ أسۍ وٕچھان بَچو، أسۍ چھِ گرٛیجوَل پرٛاسٮ۪س یِمَن، لانٛگ پرٛاسٮ۪س۔ یہِ چھِ 1870s to 1990 years چھِ یِم لَگاوان اَتھ منٛز، پَتہٕ چھِ اِنڈِپٮ۪نٛڈٮ۪نٕس گژھان، آزٲدی گژھان۔ موٗمٮ۪نٛٹ چھِ أسۍ تٔتھی وَنان بَچو، یُس لانٛگ پرٛاسٮ۪س آسہِ، گرٛیجوَل پرٛاسٮ۪س یُس آسہِ، 1870s to 1947، 90 years چھِ یِم لَگاوان۔ مگر رِوولٹ چھِ گژھان سَڈٕن اَپرایزِنٛگ چھِ گژھان رِوولٹ۔ ڈِفرَنٕس چھِ یہِ موٗمٮ۪نٛٹ تہٕ اَتھ کیٛازِ چھِنہٕ أسۍ وَنان the making of national revolt؟ اَتھ چھِ أسۍ وَنان نیشنَل موٗمٮ۪نٛٹ تَوَے، کیٛازِکہِ یہِ چھِ لانٛگ پرٛاسٮ۪س تام، گرٛیجوَل پرٛاسٮ۪س تام چَلان یہِ یِمَن خلاف، انگریزَن خلاف۔ اَتھ چَپٹَرَس منٛز وٕچھو أسۍ بَچو، اَتھ چَپٹَرَس منٛز چھِ اَسہِ پَرُن واریاہ کینٛہہ پَرُن۔ گۄڈٕنٮ۪تھٕے وٕچھو أسۍ the emergence of nationalism، کِتھ کٔنۍ چھِ گژھان emerge national feeling among people، کِتھ کٔنۍ چھِ یِمَن اَگینسٹ گژھان، انگریزَن against emerge. A nation in the making تہِ وٕچھو أسۍ اَتھ منٛز۔ Freedom is our birthright، بال گنگادھر تِلک چھِ یِوان وَنان اَتھ منٛز۔ اَتھ منٛز پَرو أسۍ ماڈریٹٕس، ایٚکسٹرٛیٖملِسٹٕس پَرو أسۍ۔ The growth of mass nationalism کِتھ کٔنۍ چھِ گژھان۔ بیٚیہِ وٕچھو أسۍ the advent of Mahatma Gandhi آو پَتہٕ، پَتہٕ آیہِ نٔو یہِ، ستیاگرہ کٔر أمۍ، the revolt satyagraha یَتھ وَنان چھِ أسۍ، خلافت موٗمٮ۪نٛٹ چھِ أسۍ وٕچھان، نان کاپریشَن موٗمٮ۪نٛٹ چھِ أسۍ وٕچھان۔ پیٖپلٕز اِنِشیٹِوٕز کیٛاہ روٗدۍ اَتھ منٛز؟ The People's Mahatma, the happening of 1922 to 1929 تام، سایمَن کٔمِشَن چھِ، سوراج پارٹی کِتھ کٔنۍ چھِ بَناوان، تہِ وٕچھو أسۍ بَچو اَتھ منٛز۔ بیٚیہِ وٕچھو أسۍ اَتھ منٛز ریولوشنٔری نیشنَلِسٹ بھگت سِنگھ وٕچھو أسۍ، چندر شیکھر آزاد وٕچھو أسۍ اَتھ منٛز بَچو۔ بیٚیہِ وٕچھو أسۍ ڈانڈی مارٕچ، civil disobedience, the march to Dandi، Mahatma Gandhi یَن یُس کوٚر سِوِل ڈِس اوبیڈیَنٹ موٗمٮ۪نٛٹ یَتھ وَنان چھِ۔ Women in the freedom struggle، women بَچو، أمۍ سُنٛد کیٛاہ فریٖڈَم سٹرگلَس منٛز کیٛاہ روٗد أمۍ سُنٛد حِصہٕ وُمٮ۪نَن ہُنٛد، فیٖمیلَن ہُنٛد۔ کویِٹ اِنڈیا موٗمٮ۪نٛٹ وٕچھو أسۍ، بیٚیہِ تَمہِ پَتہٕ بَچو، بیٚیہِ وٕچھو أسۍ سُبھاش چندر بوس، اِنڈین نیشنَل آرمی وٕچھو أسۍ بیٚیہِ اَتھ منٛز، بیٚیہِ وٕچھو أسۍ ٹُوٲڈٕس اِنڈِپٮ۪نٛڈٮ۪نٕس، بیٚیہِ پارٹِشَن، پرٛابلِمٕز کیٛاہ روٗدۍ یُتھُے آزٲدی گٔے، بِفور تہٕ آفٹَرَس منٛز کیٛاہ، 1947 برٛونٛہہ تہٕ 1947 پَتہٕ کیٛاہ کیٛاہ گوٚو، تہِ وٕچھو أسۍ اَتھ منٛز کٕم کٕم پرٛابلِمٕز گٔے پَتہٕ ییٚتہِ اِنڈیاہَس منٛز، تہِ پَرو أسۍ۔ اَتھ منٛز چھِ اَسہِ بَچو پَرٕنۍ three movements, non cooperation movement, civil disobedience movement and Quit India movement، تہِ وٕچھو أسۍ اَتھ منٛز۔ اَتھ چَپٹَرَس منٛز پَرو أسۍ ڈیٖپلی بَچو۔ آز دیُت مےٚ اِنٹرٛوڈَکشَن اَتھ چَپٹَرَس منٛز، بیٚیہِ پوٚر اَسہِ پرٛیٖویَس منٛز کِتھ کٔنۍ ووت یہِ، یِم ٲسۍ آمٕتۍ ٹرٛیڈ کَرنہِ، یِمو کِتھ کٔنۍ کوٚرُکھ پَتہٕ ٹرٛیڈ پٮ۪ٹھ قبضہٕ، یِمو کِتھ کٔنۍ کٔرِکھ introduce new laws and administrative institution، impact کیٛاہ پیوٚو پیٖزَنٹَن پٮ۪ٹھ، ٹرٛایبَلز پٮ۪ٹھ، ایٚجوکیشنہٕ پٮ۪ٹھ، اِنڈَسٹرٛیٖیَن پٮ۪ٹھ، وُمٮ۪ن پٮ۪ٹھ، کاسٹہٕ پٮ۪ٹھ، رِفارم پٮ۪ٹھ، کِتھ کٔنۍ گوٚو رِوولٹ 18، یہِ چھِ اَسہِ پرٛیٖویَس چَپٹَرَن منٛز چھِ مےٚ یہِ پَرنومُت بَچو۔ آز وٕچھ اَسہِ اِنٹرٛوڈَکشَنَس منٛز یوٗتاہ، پَگاہ پَرو أسۍ ڈیٖپلی یِم اَکہِ اَکہِ یِم ٹاپِک، اَتھ منٛز یِم ؤنۍ مےٚ کیٛاہ کیٛاہ ٹاپِک چھِ اَسہِ پَرٕنۍ، تہِ پَرو أسۍ ڈیٖپلی اَتھ چَپٹَرَس منٛز۔ Please stay at home and take care. اللہ حافظ۔